برکات سۭتۍ تٲج آسہِ، تھوٚد ووٚتھمُت ناو چھُ گوٚمُت۔ سٮ۪ٹھاہ بہتریٖن حق نظامہ کٔرمٕتۍ۔ آمین۔ پتہٕ چھُ تۄہہِ بہٕ موضوع پَرُن۔ کیٛاہ وَنَے صاحبو، اوس جاندار بس۔ پٔتمہِ خاندار، أکِس تہٕ میٲنِس۔ بوٗزِو سا۔ ییٚمِس سۭتۍ رابطہٕ آسہِ، سیوٚدُے وَنہِ پَنُن اولاد۔ سۭتۍ لشکرِ سوزِ مولا۔ سۭتۍ لشکرِ سوزٮ۪س۔ سُہ گوٚو تَتہِ شہیٖد۔ دِژٕس کٔج وایہِ۔ سُہ گوٚو تَتہِ شہیٖد۔ خۄداہُن یقیٖن۔ مولا سۭتۍ چھُ اَکٕے آواز۔ گِرفتار آمُت چھَس گِرفتار۔ انشاءاللہ، تَمہِ انداز کوٚر یہِ۔ انشاءاللہ، اگر کُنہِ ساتہٕ منٛز یِہوٚے کلام، یِمن نیوٗ یَتھ سیوٚد، ہٮ۪مت کوٚر یَتھ مِصرَس۔ انشاءاللہ، کینٛہہ دِلن شرٲے پانہٕ فاطمہ زہرا سلام۔ سُہ گوٚو تَتہِ شہیٖد، خۄداہَن یقیٖن۔ خۄد وَنہِ گِرفتار آمُت چھَس گِرفتار۔ آمُت چھَس۔ جوانن کیٛاہ وَنو ییٚتہِ، یہِ بوزن ییٚتہِ۔ صاحبِ اولاد چھِ کورِ منٛز چھِ یِمے زانان یہِ کوٗتاہ مُصیٖبت چھِ آسان یہِ اولاد۔ یہِ کوٗتاہ سخت تریٖن چھِ اولاد آسان۔ جوان بوزن امام حسین یہِ چھُ بس، دوٚپُن صاحبِ اولادن کورِ منٛز۔ یہِ چھِ بیان کران سٲنِس آقس قدیٖم منٛز اگر بے خبر چھِ۔ چھِ بہٕ گژھان۔ چھِ بہٕ گژھان جگرس پار۔ ؤنۍزِ، ہاکھ پھارِ لگہِ چھُ۔ صاحبِ اولاد ؤنِو ژٕ مطلب، جگر پارٕ، یہِ مٔتۍ۔ اللہ یِم یَتھ پنٛنِس ذاتِ اللہ۔ قسم چھِ أتی، آمین۔ چھِ بہٕ گژھان جگرس پار، ہاکھ اگر تُہۍ مطمئن گٔژھِو نا بِسترس سۭتۍ، خاص کر یِم صاحب اولاد کورِ مٲلۍ آسن، یۄس اولادس پونٛڈ چھُ راوان، یۄس کورِ پونٛڈ چھُ راوان، یہِ زانہِ سُے سُہ یتیٖم کیٛاہ چھُ۔ ولا یتیٖم خلقو چھِ گژھان جگرس پار۔ نہ پٔتِم یِم چھِنہ یِمن دِنۍ ووت واپس۔ یِم چھِنہ صاحب اولاد کورِ۔ چھِ گژھان جگرس پار۔ خاک پھارِ لاجہِ چھِ وٲے۔ یہِ بیان بیٚیہِ کران یتیٖم مولا۔ دوٚپنَس، یہِ ہا اوس جناب علی مرتضیٰ علیہ السلام۔ ابا، اگر مےٚ یُتھ بِہِتھ یہِ اَنہٕ، بہٕ ما سارا پانے یہِ آب۔ یہِ آبہٕ مَشِک ما پیٚیہِ مےٚ پانے تُلٕنۍ۔ یِمن یتیٖمن ہٕنٛدِ خٲطرٕ، یِمن اولادن ہٕنٛدِ خٲطرٕ۔ دَپان تُہۍ گوٚو علی مرتضیٰ سٕنٛدِ مُشکِل کُشا پانو۔ امام حسین چھُ بس بس تھوڑی بہت مُشکِل آسان۔ یہِ بوٗزِتھ امامس روٗد۔ میانہِ کھۄتہٕ بہتر زانان دٲیرَس منٛز یِم چھِنہ اِنشاءاللہ۔ ڈنڈِ بغٲر سُہ بامبرِ بہٕ بامبرٕ۔ برخاست ٲس محنت سۄ کٔر تۄہہِ۔ یہِ چھِ کَتھ، یہِ ہیٚکہِ کَتھ یِتھ۔ یہِ بوٗزِتھ حالا روٗد نہٕ امام۔ روٗد۔ علی مرتضیٰ علیہ الصلوۃ والسلام چھُ زار زار۔ کیٛاہ پیوٚس یاد؟ نہ، امام حسین تہِ چھُ یوٗتاہ تہِ بڑٕ بوٚڑ امام۔ یہِ بناو پیوٗرُت زِ، یہِ بناو پیوٗرُت زِ پٔتمٮ۪ن یتیٖمن۔ فقیٖر اگر آسہِ مےٚ منٛز خاص، فقیٖر اگر آسہِ مےٚ منٛز خاص، یہِ بناو پیوٗرُت زِ یہِ بناو پیوٗرُت زِ اَکی آواز میٛانٮ۪ن یتیٖمن۔ اگر کٲنٛسہِ توفیٖق آسہِ، کٲنٛسہِ صاحبِ اولاد چھِ، علی مردان سٕنٛدِ ناوَس پٮ۪ٹھ تھاوُن تعزیہٕ، تَتھ پٮ۪ٹھ پَتہٕ آواز آسہِ مجلس پیش کیا ہے؟ وہ پُرسان اہلو کیٛاہ ہے؟ آے یِمن کیٛاہ پتہ؟ کس نِش چھِ شۄنٛگنا، کس کھوٚٹ چیوٚن پکنا، پاے اوس نہٕ کینٛہہ۔ اما ییٚمۍ بے وفا دُنیاہن کیٛاہ ہوو؟ دپان، دیوان دبہٕ دبہٕ بار، یُس یا مار، آے دیُت نہٕ انبیاہن تہٕ اولیاہن کوتاہ۔ دیوان دبہٕ دبہٕ بار۔ خاص طور پر پٔتمہِ پَرِ سیاہ۔ تُہۍ ؤنِو حظ، سیاہ مار۔ تُلُن یکبارے آبِ کمبا تُلُن یا۔ دانہِ والٮ۪ن چھُس مےٚ دَپان۔ بَلاے لَگو، بَلاے لَگو۔ مِصرَس پیٲرۍ، یہِ چھُ ڈُبار بَلاے لَگو۔ اَتھ پیٲرۍ۔ پٔتِم یی ییٚمِس تَگہِ۔ سُے وَنہِ مگر تیٚلہِ ؤنِو، پٔتِم تیٚلہِ چھُ پَتہ۔ تُہۍ چھِو نہٕ وَسان۔ طاہر حسین آسان اَکہِ ساتہٕ طاہر حسین۔ ؤنِو بہتری گوٚو اگر نہٕ کانٛہہ تھوٚد تہِ وَتھِ، تھوٚد تہِ وَتھِ۔ مگر سُے جگہ چھِ مگر مےٚ دِیِو تہِ نیرٕ کران۔ تُہۍ چھِو نہٕ وَسان۔ آے گمبرس اور أڑۍ چھِ ہَلٮ۪ن پٮ۪ٹھ تہِ، تِم چھِ ہَلٮ۪ن۔ بس وَنو وقت مۄکلیو بلایہِ گوٚو۔ وقت مۄکلیو، وقت مۄکلیو۔ یا بس کٔرِتھ یِم سِنس دۄہ۔ اَتھ منٛز چھُس وقت مۄکلیومُت، زٕ وَنو کَتھ ہٮ۪کہٕ نہٕ ؤنِتھ بہٕ۔ وَنہٕ کیٛاہ سیوٚدُے ویشا چھُم پٮ۪وان وَنہٕ کیٛاہ۔ بِہِو، بِہِو، بَلاے لَگو پَتھر بِہِو۔ امام حسینٕنۍ ترٛیشو، امام حسینٕنۍ ترٛیشو۔ ییٚمِس یُتھ رفتار آسہِ، طاقت آسہِ، مگر ترٛیش کٔرۍ زِ حضرت زہرا سٕنٛز۔ یُتُے وۄنۍ چھُ بس، رسوٗلِ خۄدا۔ مَرد تیُتھ۔ آز سُہ وَنو، سُہ وَنو گرٕ بار۔ یور دٲر وَنہِ کوٚر اَتھ بِسترَس سیمان۔ مگر یِم نا پٔتِم چھِ، یِم تہِ یِم آواز۔ حضرت زہرا سٕنٛدِس ناوَس پٮ۪ٹھ یی۔ اَکہِ پھِرِ وَنان بیٚیہِ رسوٗلِ خۄدایا، مَرد تیُتھ۔ یَس توفیٖق آسہِ، یَس توفیٖق آسہِ، تعلیٖم تھٲیِتھ ؤنہِ۔ سۄ بادشاہ واے اَتھِ۔ صلی اللہ علیہ وسلم۔ مومنین عزیز، نیٚبرٕ کنہِ چھُ بلڈ ڈونیشن کیمپ، اگر کٲنٛسہِ آسہِ دیُن جوانن منٛز، تِم گژھن توٚتَن، چھُ نیٚبرٕ کنہِ ریڈی۔ ییٚتٮ۪تھ چھِ جایہِ بیٚہمو کَتٮ۪تھ؟ شاہ اصغر صغیرا۔ شاہ اکبر۔ سوزُکھ سانہِ سورہ نور۔ اور مدینہ منور آئے۔ مگر یہِ اوس گۄڈٕنیُک شہیٖد، جناب رسول رحمت صلی اللہ علیہ وسلم، سردار نبوت۔ اما یہِ مصیبت اوس نہٕ کم کینٛژھا، حضرت زہرا صلوات آے، غرض گوٚو از نار۔